اس کا آدھار کارڈ ملا ہے، ہم نے سوچا کہ یہی چور ہے۔ ہاں۔ ہم نے اس کو پکڑا، ہم سے غلطی ہو گئی، اب ہم دوسرے انویسٹیگیشن کریں گے، دوسرا دیکھیں گے، یہ نہیں ہے، ہمیں پتہ چلا یہ نہیں ہے۔ وۄنۍ مےٚ بیٛاکھ نیٚچوٗ تہِ چھُ، کَتہِ چھُ؟ کَس وَنَے؟ وہ بھی تھانے میں، وہ بھی اس کے ساتھ بات کرو۔ ہاں۔ پہلے جمع کرے، میرے پاس مت آؤ۔ ہے کَتھ بوز مےٚ، ژٕ چھُکھ أمۍ سُنٛد، کیٛاہ چھِ تٔمِس وَنان، اوٚبُر کُٹارُن نیٚچوٗ۔ آ۔ چھُکھ نا؟ آ۔ ژٕ چھُکھ تٔمی لوگمُت، ژٕ چھُکھ کوچہِ کَن لوگمُت، کوچَکھ زانن نا؟ آ۔ ژٕ کَتھ زانن کوچہِ، وۄنۍ چھُ میون عرض، سُہ اکھ نیٚچوٗ تہِ گژھِ مےٚ یَلہٕ کَرُن، بوٗزتھا؟ ٹھیٖک ہے۔ اے، کیا کر رہے ہو؟ ہے، سۄ گٔے مہربٲنی۔ یہ کیا دے رہا ہے؟ تیزس منٛز زیادَے پَہَم۔ یہ کیا دے رہا ہے؟ چلو، چلو، میں اس کے ساتھ بات۔ ہاں؟ کیا دے رہا ہے یار؟ کیا دے رہا ہے یہ؟ کیا دے رہا ہے؟ اس نے کیا دیا؟ دکھا ذرا۔ یہ کیا ہے؟ کیا ہے یہ؟ ہاں؟ Sorry sir. Suspend کروں گا تمہیں۔ سر، نہیں سر۔ اے، بس۔ سر، میرے چھوٹے چھوٹے بچے ہیں سر۔ اے، ارے۔ کہاں جاؤں گا سر؟ ابے، سر، ابے، کس گاؤں میں میں ڈیوٹی لگا ہوں یار؟ پاگل کر دیا سب لوگ۔ سر، آخری بار۔ یہ کیا پکڑا تم نے؟ سر، آخری بار۔ ٹھیک ہے یار، دوبارہ نہیں پکڑنا یار۔ یہ کیا کر رہا ہے؟ ارے، یہ کسی کو دوں گا یار، غریب کو یار۔ پریشان تو ہم بھی ہے چاچا، پریشان تو ہم بھی ہے یوسف صاحب۔ کوئی سراغ نہیں مل رہا یوسف صاحب۔ ایک سراغ ملا تھا، وہ بھی آپ کا بیٹا نکلا۔ تو گوٚوُے کیٛاہ؟ تو ژےٚ آو یا ترٛووُن، ژٕ بیٚچھَکھ۔ ارے یار، اس کو سمجھ، کس کیس میں پھنس گئے؟ دماغ خراب ہو گیا۔ یہِ چھُ یُتھُے، یہِ ما پَتہٕ پریشٲنی کینٛہہ، ژٕ کر میون۔ چاچا، آپ کی گائے مجھے ڈھونڈنے، اس کے بعد میں ریزائن دے دوں گا۔ یار، دماغ خراب ہو گیا ادھر۔ یہ دیکھو۔ آے، وۄنۍ چھےٚ پَیی، نیٖل تہٕ وۄزٕلۍ وار، چل تہٕ اَدٕ چل، یاد پاو، ہوٚتہِ رُکٮ۪کھ نہٕ، جلدی۔ چاچا، ہم آپ سے بات کر رہے ہیں، یوسف صاحب۔ ہاں، وَن، وَن۔ مسئلہ یہ ہے، ہم نے جب سراغ پکڑا طبیلے میں، تو وہ آپ کا بیٹا نکلا۔ اور اس کو سمجھ میں نہیں آ رہی بات، سمجھو میری بات، اس کو مار مار کے ہم نے دوبلا کر دیا۔ ہاں۔ اب یہ مسئلہ ہے کہ ہمیں پھر سے جانا ہے انویسٹیگیشن کرنے کہ اندر کوئی سراغ تو ملے گا نا۔ اب اس کا جو آدھار کارڈ ہے، وہ کسی نے تو چھوڑا ہوگا ادھر۔ ہاں۔ یہ چالاکی سے کام کیا ہوا ہے بندے نے۔ مگر یہِ کرِ نہٕ کینٛہہ تہِ زان۔ پَنُن اولاد کرِ، ژےٚ چھُیا باسان کرِ؟ ہاں۔ میری بات سنو، ہاں، پتہ ہے، لیکن اس کا آدھار کارڈ وہاں کیوں ملا یار؟ یہ تو سمپل سی بات ہے کہ دماغ خراب ہو گیا اس میں۔ مگر اکھ چیٖز چھُنہ، یہِ کتہِ اَتہِ چھا راتھ؟ ہٹو، ژےٚ آو یا ترٛووُن، لوکا پٹھا۔ جارٕ تُلُتھ ژےٚ، مےٚ دِ کتھ کرنہٕ۔ پوٚز پٲٹھۍ ییٚتٮ۪ن چور تور دی، تتٮ۪ن یی نہٕ کھُلاونہٕ کینٛہہ۔ ژٕ مےٚ ژھٮ۪پہٕ کٔرِتھ۔ ہاں۔ چاچا، میں یہ بول رہا ہوں کہ ہمیں پھر سے جانا ہے، آخری بار ہمیں جانا ہے اس میں، ہمیں کچھ نہ کچھ سراغ ملے گا۔ آ، یہِ چھِ پوٚز کَتھ، یہِ چھِ پوٚز کَتھ۔ تَتہِ کٔرِو تُہۍ زبردست پٲٹھۍ، زبردست پٲٹھۍ وٕچھِو تُہۍ۔ تَتٮ۪ن اگر کینٛہہ نیرِ، یہِ چھِ پَیی۔ چال چھِ کٲنٛسہِ نَتہٕ کٲنٛسہِ ہٕنٛز چھِ چال۔ تُہۍ کٔرِو کینٛہہ نَتہٕ کینٛہہ، یہِ تۄہہِ باسِوٕ، تِکیٛازِ تُہۍ چھِو CID۔ تۄہہِ چھو اَمِچ جانکٲری واریاہ پَتہ۔ مےٚ کیٛاہ پَتہ چھُ؟ بہٕ چھُس بُزرگ اِنسان، بہٕ چھُس مۄکلیومُت، بہٕ چھُس 60 وُہُر بُڈٕ۔ مےٚ چھُ وۄنۍ غرض یُتُے ووت، یہِ گاو تہِ گژھِ مےٚ یِنۍ، بیٚیہِ گژھِ یہِ مُلزِم پھسُن، یہِ کُس گیم چھُ، یہِ کیٛاہ چھُ اصلی کران۔ یہ کیا بول رہا تھا؟ گالی تو نہیں دے رہا ہے؟ نہیں سر، گالی نہیں۔ ٹھیک ہے، ایک کام کرتے ہیں، اس کا سمجھ میں نہیں آتا مجھے۔ ژٕ بیٚہہ ژھٮ۪پہٕ کٔرِتھ، بوٗزتھا؟ ژٕ بیٚہہ ژھٮ۪پہٕ کٔرِتھ۔ شاہ نیٖل تہٕ وۄزٕلۍ وار گٲڑۍ۔ یِم کَڑناونہِ مےٚ یِم دانہِ ہیٹلَن پٮ۪ٹھٕ۔ پتہٕ کیٛاہ بَنہِ؟ سر، ہم چلتے ہیں، ہم ارے، انویسٹیگیشن کہاں سے کریں؟ مجھے لگتا ہے کہ انہیں کے یِم چھِ مشورٕ کران، ژھٮ۪پہٕ کٔرِتھ بیٚہہ ژٕ، اَتہِ چھُ ژوٗر رَٹُن۔ یہ چوری اگر کرے گا۔ بوٗزتھا؟ لیکن ژٕ مہ بَر ٹینشن کینٛہہ۔ ژٕ چھُکھ مےٚ اولاد، اگر کٲنٛسہِ ہیٖرو آسہِ، ژٕ چھُکھ تَمہِ کھۄتہٕ ہیٖرو مےٚ۔ ژٕ کَتہِ؟ ژےٚ آو یا ترٛووُن، ایڈرَس چھُکھ ژٕ مٲلِس نِوان۔ چلو سر، ہم چلتے ہیں۔ ہاں سر، ہاں سر، ٹھیک ہے، یہ لاسٹ بار ہے سر، ہم جا رہے ہیں سر، کچھ نہ کچھ سراغ ملے گا سر، یہ اینڈ ہے۔ اس کے بعد اگر کچھ نہیں ملتا تو ہم فائل کو کلوز کرتے ہیں سر۔ ٹھیک ہے سر، ایک کام کرو، ان کو بلاؤ، سب کو بلاؤ۔ ہاں یوسف صاحب، چلیے ہمارے ساتھ، ان کو بھی اٹھائیے، وہ ون، ان کو بولو۔ ہے، پٔکِو حظ، ؤسِو حظ۔ آ، پوپو۔ آ، پوپو۔ چلو، پوپو، یوٗرا، پوپو۔ چلو، جلدی وَل، جلدی وَل۔ ژےٚ گۄڈٕ وۄتھان، یہِ چھُ آسان دۄہ کٮ۪ن ژۄن پٔہرَن چلو، شۄنٛگِتھ۔ چلو، ہے، ہے، پکڑو اس کو، اس کو پکڑو، اس کو پکڑو۔ چلو۔ وَتھ۔ جلدی کرو یار، انویسٹیگیشن کرنی ہے، آخری بار یہ بس ہوگا۔ چلو۔ چلو، وَل۔ اوئے، آ جاؤ۔ یہاں سے چلو، یہاں سے، یہاں سے چلو جلدی۔ تِکیٛازِ ژوٗر پھسہِ نا۔ ہتو چاو یا ترٛووُن اوٚڑ۔ ارے کیا؟ اوئے، چلو، چلو، چلو۔ اوئے، ارے، جلدی چلو۔ ابھی انڈر سیولیشن۔ یِمے لۄکٹہِ جماعت۔ گلوز کہاں ہے؟ گلوز کہاں ہے؟ میں خود جان بوجھ کروں گا کیونکہ مجھے خود دیکھنا ہے اب۔ یِم چھِ لۄکٹہِ جماعت مےٚ شُرۍ۔ کچھ میں خود پتہ لگاتا ہوں کہ بھائی کچھ نہ کچھ سراغ یہاں تو میں دیکھ لیا ہے۔ ٹھیک ہے، میں دیکھتا ہوں۔ ان کو باہر ہی رکھو ابھی، اوئے۔ اوئے، ان کو باہر رکھو، ان کو باہر رکھو ابھی۔ اکھ منٹ، اکھ منٹ۔ جب تک میں نہیں بلاؤں گا، تب تک کوئی اندر نہیں آئے گا۔ کینٛہہ چھُنہٕ پرواے۔ میں بول رہا ہوں، ہاں؟ تب تک کوئی اندر نہیں آئے، جب تک میں نہیں بلاؤں گا۔ کینٛہہ چھُنہٕ پرواے۔ یہاں پہ ہی گائے تھی، اس کو بلاؤ، ایک آدمی کو بلاؤ جلدی جلدی۔ نہیں، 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 جو بیچ والا بندہ ہے نا، اس کو بلاؤ جلدی، بندے کو بلاؤ جلدی، ایک ہی بندے کو بلانا بس، ٹوٹل۔ میں خود سنبھالوں گا اس کو۔ سر، اسی کو؟ ہاں، اس کو بولو، ارے اس والے کو مت لے آؤ یار، اس کو سمجھ نہیں آئے گا کہاں پہ۔ اس کے باپ کو بلاؤ۔ میں نے سر۔ اور یہ یوٹیوب پہ بھی چڑھانا ہے ویڈیو، مائک اس میں لگا دو، مائک اس کے باپ کے وہاں پہ لگا دو، کالر میں، اس کو بلاؤ، اس کو آگ رکھ دو۔ جلدی کرو، جلدی کرو، اتنا ٹائم نہیں ہے۔ چلو۔ تُہۍ بِہزیو ییٚتھٕے۔ بلاؤ اس کو۔ آ جاؤ، اندر آ جاؤ۔ ہاے خۄداے۔ اس کو بولو، یہ گائے ادھر تھی، ہاں۔ بندھی ہوئی ادھر تھی، بندھی ہوئی گائے۔ گاو ٲس ییٚتہِ۔ اَوا، ییٚتی ٲس گاو۔ تُہۍ أژِو اندر۔ اَوا، اَوا، ییٚتی ٲس، ییٚتی۔ اَوا، اَوا، ییٚتی۔ ییٚتی ٲس، ییٚتی۔ ییٚتی، سر، یہِ۔ ٹھیک ہے، ٹھیک ہے، ٹھیک ہے، جاؤ، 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 جاؤ۔ اس کو باہر نکالو، اس کو باہر نکالو، جلدی، جلدی، جلدی۔ چلو، باہر نکالو اس کو۔ چلو، چلو، چلو۔ اندر ترٛٲیزیو نہٕ کٕہٕنۍ۔ کسی کو اندر مت آنے دو، ٹھیک ہے؟ یہ سارے آدمی کو باہر رکھو، کچھ سراغ ڈھونڈتے ہیں۔ کہاں سے گیا ہوگا یہ چور، کہاں سے گیا ہوگا یہ؟ پیر یہاں دکھ رہے ہیں، یہاں پہ۔ ہاں، اس کو بلاؤ، اندر آ جاؤ۔ ہاں، اندر آ جاؤ، دونوں، تینوں اندر آ جاؤ۔ تو تینوں، اور کہاں گیا وہ دوسرا، وہ بندہ کہاں گیا؟ اے، ان کو بولو، یہ چشمہ کس کا ہے؟ چشمہ، چشمہ کس کا ہے؟ بولو اس کو۔ یہِ عٲنَکھ کٔمۍ سٕنٛز چھِ؟ یہِ پرٛزناوان چھُو تۄہہِ؟ یہ اس کی ہے، اس کی ہے۔ یہِ چھُنا گۄڈٕ، أمِس گوٚو پریشر۔ نہ، سورُے أتھۍ۔ أمِس گوٚو پریشر تہِ زیادٕ۔ اس کا مطلب چور یہی ہے، ہاں؟ نہ، سورُے أتھۍ۔ ہاں، چور تم ہی ہو، ہاں؟ ہاں۔ سر، میں چور نہیں ہوں۔ چپ رہو یار، چوری اسی نے کی ہے، اس کی عینک ملی ہے یہاں پہ۔ تُہۍ کٔرِو ثبوٗت۔ ہاں، اس کا ثبوت ملا ہے۔ سر، میں چور نہیں۔ ارے، چپ رہو۔ چلو، تھانے میں لے کے جاؤ اس کو۔ چور مل گیا۔ چور مل گیا۔ چلو، اوئے، باہر نکلو۔ چڑھو، چڑھو۔ چڑھو، چڑھو، اوپر چڑھو۔ ہٹو، ہٹیے، ہٹے، ہٹا ان کو، ہٹا ان کو۔ سائیڈ میں رہو، سائیڈ میں رہو، سائیڈ میں رہو۔ سائیڈ میں رہو۔ چلو، چلو، جلدی چلو۔ ہاں، یوسف صاحب، آپ آئیے، یوسف صاحب۔ آپ کے بیٹے نے چوری کی ہے اور یہ ذمہ نہیں لے رہا۔ اوئے، چپ رہو، چپ رہو، چور پکڑا گیا۔ اوئے، اوئے، پیچھے ہٹو، پیچھے ہٹو، اوئے، ان کو بولو، اوئے۔ چلو آپ، یوسف صاحب، یوسف صاحب، کوئی دقت نہیں، یوسف صاحب۔ چلو آپ۔ اور کیا بتاؤں سر، معلوم نہیں آج کا۔ گرس منٛز کیٛاہ؟ مےٚ ما ٲس پتہ، مےٚ ما ٲس پتہ۔ مگر ییٚمِس مہ لٲیِو، ییٚمِس مہ لٲیِو، ییٚمِس مہ لٲیِو۔ اوکے، کوئی بات نہیں، لیکن مےٚ چھِ اولاد تَمہِ پتہٕ۔ ہم کسٹڈی میں اس کو لیں گے، ہمیں پتا نہیں ہے، کیونکہ بہت دماغ خراب ہو گیا۔ پچھلے 4 دن سے ہم پریشان ہیں یوسف صاحب، پچھلے 4 دن سے پریشان ہیں۔ آپ نے بولا چور کیوں نہیں پکڑا، چور کیوں نہیں پکڑا، لیکن آپ کا بیٹا ہی چور ہے، لیکن یہ ذمہ نہیں لے رہا، کیونکہ چشمہ جو ہے نا، چشمہ، ہاں، وہ اسی کا تھا۔ اچھا، سُہ چھُ أمۍ سُنٛدُے۔ اے، ہاں۔ بہٕ پکناوَکھ پانے۔ اس کو بولو، اوئے، اس کو بولو، یہ کبھی گئے گھاس ڈالنے گائے کو؟ کبھی نہیں گئے۔ تو ان کا جو چشمہ ہے وہ کیسے مل گیا پھر وہاں؟ چشمہ، آدھار کارڈ، اس کا مطلب کیا ہے؟ اس لیے یہ کسٹڈی میں جب اس کو ہم اچھے سے مرمت کریں گے، پھر اس کو سمجھ آئے گا۔ چلو، آ۔ باسان اورٕ۔ لے آؤ، لے آؤ اس کو۔ چلو، چلو، کسٹڈی میں۔ اس کو کسٹڈی میں۔ او، ہٹیے، آپ ہٹیے۔ ہاں، لوگوں کو ہٹاؤ، لوگوں کو ہٹاؤ۔ نارمل چور نہیں ہے یہ۔ نارمل چور نہیں، ہٹاؤ اس کو۔ ہٹاؤ ان کو، ہٹاؤ۔ وۄنۍ کیٛاہ کَرو؟ یہِ چھَنہٕ پَے آسان کینٛہہ نا۔ کوئی بات نہیں یوسف صاحب۔ یہِ ما چھُ مےٚ تقصیٖر؟ یہِ چھُنہٕ مےٚ تقصیٖر۔ ان دونوں کو اندر لے جاؤ۔ جب تک یہ ہاں نہیں بولتے کہ میں نے ہی چوری کی، تب تک مارو ان کو۔ جاؤ۔ آ جاؤ، اوئے۔ آ جاؤ۔ لے لو۔ تیز چلو۔ اے، چپ۔ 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 یہ لو۔ اوئے، یہ لو۔ ڈنڈا لو۔ یوسف صاحب، معاف کرنا یوسف صاحب۔ چلو۔ لیکن ہم مجبور ہیں یوسف صاحب۔ یوسف صاحب، ادھر دھیان مت دو یوسف صاحب۔ یِمن مہ لٲیِو۔ نہ، نہ، ہمیں ان کو پٹائی کرنی ہے، یہ ذمہ نہیں لے رہا ہے۔ جب تک یہ بولے گا نہیں کہ ہم نے چوری کی ہے، تب تک کچھ نہیں ہوگا۔ مےٚ چھُنہٕ برداشت گژھان کینٛہہ۔ اے، ہم کیا کریں گے؟ اگر میون اولاد نیرِ کانٛہہ، ہاں۔ خداے سُنٛد قسم والس مُشکل چھے برونٛٹھ کَن، اگر ذمہ ہیوٚتُن۔ انہوں نے چوری کی ہے، لیکن ذمہ نہیں لے رہا ہے۔ اگر اس نے چوری کی، ہاں، تو یہ بول لے گا میں نے چوری کی، تو ہم اس کو چھوڑ دیں گے، کوئی دقت نہیں۔ کینٛہہ چھُنہٕ پرواے، ژٕ وَن یِمن، ییٚلہِ یِم ذمہ ہیٚین، سۄ گٔے میٛٲنۍ کٲم پَتہٕ۔ اوئے۔ اوئے۔ کینٛہہ چھُنہٕ پرواے۔ اوئے۔ صحیح صحیح بتا، ورنہ باپ کو بھی کسٹڈی میں لے لو۔ ہاں، ٹھوکو اس کو، ٹھوکو اس والے کو، ٹھوکو، ٹھوکو اس کو۔ یوسف صاحب، ہاں۔ یہ ذمہ نہیں لے رہے یوسف صاحب۔ ذمہ ہاوناوُکھ، سۄ گٔے میٛٲنۍ کٲم پَتہٕ۔ اگر یِم غلط درٛایہِ، نافلک درٛایہِ، ٹھیٖک ہے۔ ژےٚ ہاوَے، یَتھ دِمَکھ سٲرسٕے کھۄکھر۔ ہاں سر۔ ٹھیک ہے۔ بولا، اس نے بولا میں نے کی چوری۔ اس نے ہاں کر دیا، مبارک ہو یوسف صاحب۔ باہر نکالو، باہر نکالو ان کو۔ اَنُکھ یوکُن۔ باہر نکالو۔ اتارو نیچے۔ بیٹھو، نیچے بیٹھو۔ یوسف صاحب، چوری اسی نے کی، کیوں کی؟ اس کو بولو کیوں کی چوری؟ ژٕ وَن مےٚ یُتُے یوت۔ اے، نیچے بیٹھو یار۔ کاڈ بورڈ، کاڈ بورڈ، کاڈ۔ اے، اس کو بولو نیچے۔ تُہۍ ؤنِو مےٚ سیوٚد، ژوٗر کیٛازِ کٔرٕتھ ژےٚ؟ ہٹو، وۄنۍ چھُ یا گاش چھُ یا أچھن؟ ہاں؟ مےٚ چھِ پَے ژٕ کیٛاہ چھُکھ کران، ژٕ چھُکھ پونٛسہٕ نِوان، پونٛسَن فان کران، بیٚیہِ چھُکھ راتھ کیُتھ غٲب گژھان، یوٚتام نہٕ ژےٚ کینٛہہ دٔلیٖل ژےٚ ہنٛگتہٕ منٛگَے آسہِ نہٕ کینٛہہ۔ ژٕ وَن مےٚ یُتُے یوت، یہِ گاو کَتہِ تھٲوٕتھ ژےٚ؟ ژوٗر کیٛازِ کٔرٕتھ ژےٚ؟ وۄنۍ ووٚن تو پانَے ژےٚ۔ بہٕ اوسُس اکھ کٕنۍ مےٚ۔ کَتھ بانَس؟ مےٚ اوس مۄکلیومُت زنانہِ رِچارٕج، بیٚیہِ اوسُم تٔمِس تٔمیٖز کَرٕنۍ۔ اچھا۔ اے، چپ کرو یار تم۔ ژےٚ کیٛاہ اوسُے گوٚمُت ژےٚ؟ اے، مجھے لگتا ہے یہ اچھا، چور۔ اچھا، اے، اس کو پوچھو یار، جو آدھار کارڈ ہمیں طبیلے میں ملا، وہ کس نے رکھا تھا؟ اس کو بولو۔ کس نے رکھا تھا اس کو؟ اوس نا؟ آدھار کارڈ کتہِ کٔمۍ تھوو؟ کیوں؟ أمۍ سُنٛد چھُ مےٚ أنٛدری کیُل، أمۍ سُنٛد چھُ مےٚ أنٛدری۔ ہٹو، ہٹو۔ یے چور بِچور، ژٕ وَن تہٕ مےٚ، یہِ لَگیٛا کُنہِ؟ ژٕ اوسُکھ لٔڑکی ترٛاوان رِچارٕج، یَوٕ کٔرٕتھ ژےٚ ٹھُلہٕ ژوٗر، آسٮ۪کھ ژےٚ کٔرمٕژ کۄکرِ أڑۍ دِتمٕتۍ، بیٚیہِ تہِ ٹھوٗل۔ مےٚ چھُ لگان سٲرسٕے، یہِ چھُ لگان سٲرسٕے، یہِ چھُ لگان وُمرِ میٛانہِ بَلاے۔ اوترٕ اوسُس بہٕ کٕہٕنۍ پٮ۪ٹھ فون کران، أمۍ ووٚن، یہِ چھےٚ کَنَس تَل، یہِ چھُ کران سِمران کَنہِ فون۔ اچھا، گوٚو ٹھیٖک، ژٕ وَن مےٚ یُتُے وۄنۍ، کِتھ کٔنۍ وَنہِ یہِ نَے وَننٕے؟ ژٕ وَن مےٚ ٹھُلہٕ ژوٗر کٔرتھا ژےٚ؟ مےٚ ہا کٔرٕے۔ ہٹاو، گاو تہِ نِیَکھ ژےٚ، ژٕ وَن مےٚ پھٹو پھٹ۔ وَن، پوٚز وَن۔ یَتھ کُن وٕچھ، یَتھ کُن، پوٚز وَن۔ پوٚز وَن جلدی۔ ٹھوٗل نی أمۍ۔ ٹھوٗل نی أمۍ، گاو کٔمۍ نی؟ ہٹاو، رُکو، ہٹاو، رُکو، تۄہہِ تارو بہٕ فِکرِ۔ گاو کٔمۍ نی؟ گاو نی۔ کیٛاہ؟ سر۔ تُہۍ نیٖرِو اُکُن۔ وۄنۍ چھُ مٲلِس تہٕ گٹس، یِم درٛاے مےٚ نافرمانس۔ آز وٕچھِو تُہۍ نافرمان اِنسانس کیٛاہ چھُ پٮ۪وان کرُن۔ نیٖرِو پتھ پہم تُہۍ۔ اب آپ دیکھ لو کیا کرنا ہے۔ اور گائے کہاں رکھی اس نے؟ اس کو بولو گائے کہاں بیچی آپ نے؟ گاو کتہِ کتہِ کٕنِتھ چھےٚ؟ گاو کٕنۍ مےٚ اورٕ دۄبجل۔ ہاں؟ دۄبجل۔ تِم حٲجکھ، تِم حٲجکھ۔ تو سر، آپ دور رہو۔ تھوٚد وۄتھ۔ تۄہہِ کیٛاہ چھُو روڈ؟ اے، یوسف صاحب، یوسف صاحب، یوسف صاحب، یہ پولیس۔ مےٚ چھُ جنوٗن، مےٚ چھُ جنوٗن، اولاد درٛاے یِم نافرمان۔ تُہۍ یہِ کٔرِو یِمن، تہِ کٔرِو۔ چلو، چلو، مےٚ چھُنہٕ تَتھ سۭتۍ لگان کینٛہہ۔ کوئی نہیں، اب آپ کٔرِو کَتھ۔ ایک گھنٹے رکھیں گے، اس کے بعد۔ کٔرِو۔ ہاں، ٹھیک ہے۔ ہاں، ٹھیک ہے، چلو، اترو۔ اس کا کیا قصور ہے؟ اس کا کیا قصور ہے؟ ہٹاو، چاڑِ پَتہٕ، نیر۔ نیر۔ کٔرِو، کٔرِو۔ کٔرِو، کٔرِو۔ یِمن چھُ علاج۔ ژےٚ چھُے علاج۔ یوسف صاحب، آپ تو بتا رہے تھے کہ انہوں نے چوری نہیں کی، اب کیا ہے، یہ کیا ہوا؟ بہٕ چھُس پھُٹمُت، تِکیٛازِ بہٕ اوسُس زیُن پھلناوان، بیرن لُٹاوان، زٔمیٖن تنازٕ اوس آسان کٲنٛسہِ، بہٕ اوسُس گاسہٕ کَڑنہِ گژھان، مٔزوٗرۍ کَڑنہِ گژھان۔ یِم یَنہِ خٲطرٕ پوٚز اَپُز کوٗتاہ اوسُس، مگر یِم کار کٔرِم نہٕ۔ یِم چھِ نافلک۔ اگر تُہۍ یِمن پھٲسۍ تہِ دِیِو، تِکیٛازِ مےٚ ٲس نہٕ پَے کینٛہہ۔ یہِ چور، یہِ تہِ درٛاو نافلک، بیٛاکھ درٛاو ہۄکھ۔ یہِ اوس کران کیٛاہ تام، أمِس گوٚو اَکہِ وِزِ پرٛیشر زیادٕ، اَوَے چھِ أمِس أچھن تہِ فرق۔ أمِس کٲسِو تُہۍ مَس، تِکیٛازِ یہِ اوس کٹہٕ مازُک دیوان۔ یہِ اوس دَپان کٹہٕ ماز، لیپٹن چاے، مگر راتھ کیُتھ اوس یہِ غٲب گژھان۔ یہِ ٲس نہٕ مےٚ پَییا کینٛہہ تہِ، وۄنۍ پھُٹُس بہٕ۔ بہٕ کرٕ سِمرانس فون۔ او، ہٹو، ہٹو، ہٹو۔ بول رہا ہے کسی کو فون کرنا ہے۔ ہٹو، سۄ کیٛاہ دی؟ سمرن کو فون کرنا ہے وہ۔ سۄ کیٛاہ دی؟ ژٕ وَن تہٕ مےٚ اَکھ سر، سۄ کیٛاہ دی أمِس؟ نہیں، وہی تو مسئلہ ہے نا، لڑکیوں کا مسئلہ ہوتا ہے، اس لیے دماغ خراب ہو گیا۔ 4 دن سے ہم أمِس یی وٕچاب، أمِس یی وٕچاب، أمِس چھِ رسٲرِ چٲمٕژ۔ یہِ آسہِ کران، یہِ آسہِ کران، وۄنۍ روٗد کینٛہہ نتہٕ کینٛہہ دٔلیٖل آسہِ۔ یہِ اوس بِذٲتی أتھۍ، یہِ اوس راتھ کیُتھ چلان۔ کینٛہہ چھُنہٕ پرواے، ترٛٲیِو تُہۍ وۄنۍ اَتہِ پٮ۪ٹھ اَسہِ پٮ۪ٹھ، نیٖرِو گٔژھِو۔ یہِ اوس راتھ کیُتھ، اَوا، تُہۍ کٔرِو یِمن سۭتۍ پانے فٲصلہٕ، کینٛہہ چھُنہٕ پرواے۔ بیٚہو، بیٚہو، وۄنۍ والنے، مٕسلہٕ والنے اَتی، بِہِو خۄدایَس حوالہٕ، بہٕ چھُسو نہٕ۔ غلطی گئی۔ تو چلو، تو ووٚن مےٚ رُکو دفعہ۔ سر، ہم چلتے ہیں، چھوڑو اس کو۔ اچھا، مےٚ چھا اجازت؟ صاحب، آپ نکلو، ہم اس کو کھلوائیں گے کہ اس نے گائے کہاں بیچی، بس۔ کینٛہہ چھُنہٕ پرواے۔ پھر آپ کو ہم فون کریں گے۔ کینٛہہ چھُنہٕ پرواے۔ جائیے، آپ جائیے۔ ہاں بھائی، تیرا قصور نہیں ہے۔ کیا اس کو چھوڑو، اس کو چھوڑو، اس کو چھوڑو۔ بتاؤ گائے کس کو دی ہے، ورنہ ادھر ہی ٹھوکوں گا۔ گائے کس کو دی ہے؟ گائے میں نے دی ہے۔ کس کو؟